بانگِ خیبر۔ تیُتھ حال سپُد، تیُتھ حال ضروٗر فدا تُہنٛدِس پرنس، تُہنٛدِس وننس، بیٚیہِ تُہنٛدِ عزادٲری کرنس، حضرت زہرا کٔرِو سارے دیٖن دُنیا۔ بس مختصر کینٛہہ۔ یوٚتتھ تام نہٕ کُنہِ چیٖزس کانٛہہ وجہ آسہِ، کانٛہہ تہِ کٲم چھنہٕ یتھ دُنیاہس منٛز گژھان۔ تُہۍ آیِو دوٗر دراز علاقو پٮ۪ٹھٕ، گامو پٮ۪ٹھٕ، شہرو پٮ۪ٹھٕ۔ اَتھ تہِ اوس اکھ سبب، اکھ ریٖزن، تُہۍ کیازِ آیِو یور۔ ذٲکِر وَنان یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یہِ پننِس پانس، حتیٰ کہِ پوٗرٕ اسلام کٮ۪ن قومس، حتیٰ کہِ مُسلمانن پوٗرٕ تواریٖخس منٛز کٔرۍتو تُہۍ، وٕچھتو تُہۍ، سٔرٕچ کٔرۍتو تُہۍ، ذٲکِر وَنان، مےٚ وٕچھ پوٗرٕ تواریٖخس منٛز، ییٚمہِ ساتہٕ تہِ اُمتس مُشکِل اوس آسان، ییٚلہِ تہِ اُمتس مُشکِل اوس آسان، ییٚلہِ نہٕ کانٛہہ اوس بکار یِوان، تَمہِ ساتہٕ تہِ اوس بکار یِوان حیدرِ۔ در عرش کرسی نہٕ لوح قلم، نہٕ بُنیادِ عالم، نہٕ آدم ادب، کیٛاہ سا اوس؟ علی ابتدا اوس مدائے علی۔ نہٕ اوس زمیٖن، نہٕ زمان، نہٕ اوس آمہٕ خاک۔ کٔرِن پٲدٕ در پردٕ پنجتنِ پاک۔ تِمے نوٗر پننے کٔرِن منجلی۔ دُنیا آباد سٕنٛدِ مولا، شاہ مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ دعایہِ برکت آوازِ بلند پٔرِو صلوات۔ ذٲکِر وَنان، ییٚلہِ مےٚ وُچھ امیر المومنین چھُ پوٗرٕ مُسلمان۔ کانٛہہ زَن پرٛژھِ اَسہِ، وَن حض کَتٮ۪تھ آو مُسلمانن بکار حضرت علی مرتضیٰ؟ ذٲکِر وَنان، ییٚلہِ جنگِ خیبر سپُد تیُتھ حال، تَمہِ ساتہٕ کیٛاہ اوس گژھان؟ کیٛازِ کہِ یہِ چھُ سُہ اکھ جنگ، یہِ جنگِ خیبر، یُس زن 39 دۄہن فتح گوٚو نہٕ، یُس زن کٔژمہِ دۄہ گوٚو فتح؟ 40مہِ دۄہ۔ کیٛازِ کہِ 39 دۄہن ٲسۍ مسلسل بٔڑۍ بٔڑۍ نامور اصحاب یِوان در خدمتِ پیغمبر خدا صلی اللہ علیہ وسلم۔ عرض ٲسۍ کران، یا نبی اللہ، یُس تہِ اَسہِ جنگا وُنیُک تام کوٚر، ژٕ چھُکھ علم دِوان کٔمِس؟ علی مرتضیٰ سُہ جنگ چھُ گژھان فتح۔ آز حض چھُ شوق، أسۍ حض نیرو یہِ خیبر فتح کرنہِ۔ مگر 39 دۄہن یِہوٚے رٔوِش پکان مسلسل، تتہِ بڑٮ۪ن بڑٮ۪ن یِمن پہلوانن وٕچھِتھ یِم ٲسۍ تتہِ واپس یِوان۔ مگر کتٮ۪تھ آو بکار امیر المومنین؟ ییٚلہِ پیغمبر صٲب سونٛچان چھُ، وۄنۍ کیٛاہ بنہِ یتھ اُمتس؟ یِم زن دعوا وٲلۍ بڑٕ ٲسۍ، یِمن کیٛاہ ونو؟ بوٗزتو تانۍ حضرت جبرائیل، تانۍ حضرت ووٚتھ آسمانو وحی ہٮ۪تھ۔ نہ کیٛاہ تامَتھ خبر ہٮ۪تھ چھُ جناب جبرائیل امین علیہ السلام آمُت۔ یہِ گوٚو علم بناوُن۔ یُس اتھ قانوٗنس پٮ۪ٹھ عمل کرِ، پتہٕ ٲسۍتن اورٕ امریکہ، پتہٕ اسرائیلس چھِ بٔڑۍ بٔڑۍ سپر پاور تہِ، مگر یُس جبرائیل سٕنٛدِس اتھ وننس پٮ۪ٹھ عمل کرِ، سُے چھُ سرفراز گژھان۔ اللهم صل على محمد وآل محمد۔ عرض کر یا نبی، پٔرِو نادِ علی، پٔرِو نادِ علی۔ امہِ سۭتۍ کیٛاہ گژھِ؟ مشکل آسانو سپنیو۔ یِہوٚے روِش تہٕ یِہوٚے وَتھ رٔٹ ایران کیو مُجاہدو۔ ییٚلہِ تِم تہِ چھِ گرو نیران محاذس پٮ۪ٹھ لڑنہِ، تِمن چھِ پنٕنۍ ذٲکِر یِوان، ترانہٕ پرن وٲلۍ یِوان، تِم چھِ تتہِ ترانہٕ پران۔ تمہِ سۭتۍ کیٛاہ گژھان؟ ییٚلہِ تِم حیدر کرار سُنٛد ناو چھِ ہٮ۪وان، تِمن چھُ جذبہٕ گژھان پٲدٕ۔ کُس جذبہٕ؟ یُس یتھ زن جذبہ حیدری چھِ ونان۔ یا نبی، پٔرِو نادِ سپنیو۔ ایران چہِ کامیٲبی خٲطرٕ بُلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ زن نامِ علی بوٗز پیغمبر صٲبن، یٔژ سپُد شادمان، اوس خوشی سٮ۪ٹھاہ بران۔ گویا اکوے چھُنہٕ، علی چھُنہٕ مدتھٕے یوت کران کینٛہہ، بلکہِ امیر المومنین ناو چھُ پھٕٹمٕتٮ۪ن دِلن خٲطرٕ سکوٗن عطا کران۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ پیغمبر صٲبس از طرفہِ پروردگار عالم یقین کامل آو عطا کرنہٕ، پیغمبر صٲبن کیٛاہ فرموو؟ فرموون، پگاہ کر علم تٔسۍ عطا، پگاہ کر علم تٔسۍ میون کٮ۪ن تِمن مُجاہدن ہٕنٛدۍ نام بناو مُشکِلات کر آسان۔ پروردگارا، رہبر عزیز سٕنٛدۍ نام بناو مُشکِلات کر آسان۔ بحق فاطمۃ الزہرا علیہ السلام رہبر معظمس کٔرزِ صحت کامل تہٕ طول عمر عطا۔ ایرانٕکۍ تہٕ رہبر سٕنٛدۍ سٲری دُشمن کرُکھ نیست نابود۔ بحق مولا حضرت ابوالفضل عباس علیہ السلام، پروردگارا، امریکہ اسرائیل کر نیست نابود۔ یِمنٕے ایامن منٛز شامس اندر حکومت جولانی کر نیست نابود۔ صلوات۔ اللهم صل على محمد۔ پھۄلناوِ مومنن ہٕنٛدۍ دِل، پھۄلناوِ۔ کرِ مُشکِل آسان، کرِ۔ پیغمبر صٲبن فرماوان اوصافٕے یٲتۍ، وُنہِ ہیوٚتُن نہٕ ناو کِہیٖنۍ۔ ییٚلہِ اوصاف بیان چھِ کران، سٲری اصحاب چھِ پننہِ جایہِ ہٕنٛدۍ تیار روزان زِ شاید چھِ پیغمبر صٲب سٲنی نتہٕ سٲنی ذِکِر کران۔ مگر ییٚلہِ 40ہِم دۄہ کِس صبح کھوٚل، پیغمبر صٲبن فرموو، "أین علی، امیر المومنین کتہِ چھِ؟" ساروی اصحابو فرموو بیک زبان، یا نبی اللہ، تِمن حض چھِ چشمۂ مبارکن تکلیف۔ پیغمبر صٲبن فرموو، باز ہم أنِوُن علی مرتضیٰ۔ ییٚمہِ ساتہٕ مولا اوٚنُکھ تہٕ لعابِ دہن تِمن مس کران، تِہنٛزٕ چشمۂ مبارک چھےٚ ٹھیٖک گژھان۔ تہٕ کیٛاہ کران؟ ادٕ تُلہِ اتھن پٮ۪ٹھ علم نبی چھُ حوالہٕ علی کران۔ اللهم صل على محمد وآل محمد۔ مگر پیغمبر صٲب چھُنہ زانان، کیٛازِ 40 دۄہ وٲتۍ اتھ انتظارس زِ خیبر کُس کرِ فتح، 40 دۄہ وٲتۍ پیاران۔ مگر سارنٕے ٲس یہِ پَے زِ پیغمبر صٲب ہیٚیہِ سونُے ناو۔ مگر ییٚلہِ تٔمۍ امیر المومنین سُنٛد ناو ہیوٚت، پیغمبر صٲبن کٔر سارنٕے اصحابن کُن نظر، فرموونکھ، میانیو دوستو، میانیو اصحابو، تُہۍ مہٕ گٔژھِو نااُمید، بہٕ تُہنٛدِ خٲطرٕ تھاوو بہتریٖن چیٖز۔ کُس حض چیٖز؟ فرموونکھ، یُتھُے حضرت علی جنگس نیرِ، تۄہہِ منٛز یُس اکھ گۄڈٕنیتھ مےٚ نِش فتحٕچ خبر انہِ، تٔمِس کرِ پیغمبر وقتُک جنتٕچ بشارت عطا۔ اللهم صل على محمد وآل محمد۔ سٲری ؤنۍ زِ یہِ۔ شاہدین شاہد۔ ییٚمِس ییٚمِس مولا سُنٛد یوٗتاہ یوٗتاہ محبت آسہِ، سُہ ؤنۍ زِ سٲری بوزانو۔ آے ساری صدای لا فتح الا علی۔ عرشہِ پٮ۪ٹھ ٲسۍ آواز گژھان، گویا ملائکہ ٲسۍ امیر المومنین سُنٛد ناو پران۔ آے ساری بوزانو، صدای لا فتح الا علی۔ خیبر یا دیجے خیبر۔ یِم تہِ اصحاب نیران ٲسۍ، تِم ٲسۍ گۄڈٕنِکے دیجہِ، گۄڈٕنِکے قلعہٕ پٮ۪ٹھ واپس یِوان۔ مگر ییٚلہِ سون آقا امیر المومنین علیہ السلام درٛاو، سُہ درٛاو کٔژمِس؟ سیوٚدُے درٛاو سٔتمِس قلعس پٮ۪ٹھ۔ ونان زٔمیٖن آسمان میوٗل أنِتھ زلزلہٕ کوٚر۔ یِم زن اصحاب ٲسۍ، تِم ٲسۍ سٲری دوران پوٚتمُت اتھ میدانس منٛز، وٕچھو امیر المومنین کیٛاہ کرِ۔ سٲری اصحاب دورے، سوائے درٛایو نہٕ اکھ اصحاب، ییٚمِس زن ناو اوس حضرت سلمان فارسی۔ ذٲکِر ونان۔ لٔبِتھ فتح شاہِ عالم کرِ بُلند علم، امیٖن رسول۔ ساقی کوثر نِش چھُ واتان حضرتس نِش چھُ۔ ٲسۍ پھۄلان دِلے تِجِشِتھ حضرتس تہٕ دوستن ٲسۍ۔ خبر خیبر خندقٕچ۔ ہے عزادارو، واللہ چھِ یِہوٚے اُمید۔ خدا کٔرِو دیٖن دُنیا آباد۔ أمۍ سٕنٛدِ مولا سٕنٛدِ دُعایہِ برکت۔ خبر خیبر خندقٕچ ییٚلہِ گٔے آشکار، ییٚلہِ عبدی ہوٗدس لٲیِن ذوالفقار، صدا لاپتہ گوٚو۔ دوستن چھُ دِل پھۄلان، دُشمن چھُ دزان امہِ کلام سۭتۍ۔ خبر خیبر خندقٕچ ییٚلہِ گٔے آشکار، ییٚلہِ عبدی ہوٗدس لٲیِن ذوالفقار، صدا لاپتہ گوٚو۔ وطن ترٛٲوِتھ ییٚلہِ درٛاو رسول خدا، شۄنٛگ جاے مرنہِ شیر خدا۔ گۄڈٕ جنگی بدری ہاوُن بُردری۔ علی علی مشکل علی مولی۔ 14 معصوم علیہ السلام والسلام سٕنٛدِس شانس منٛز یہِ نذرِ نیاز قبوٗل گژھنہٕ خٲطرٕ، بٮ۪مارن شفاعت خٲطرٕ، امریکہ اسرائیل نیست نابود گژھنہٕ خٲطرٕ، ایران چہِ بُلندی خٲطرٕ، ایران چہِ کامیٲبی خٲطرٕ، یہِ سٲنۍ ادنا غلٲمی قبوٗل گژھنہٕ خٲطرٕ آوازِ بُلند کر صلوات۔ بس مختصر کینٛہہ، زٲوِس صٲب چھِ معصوم بنہِ، مختصر کینٛہہ جملہٕ تُہنٛدِس خدمتس منٛز۔ ییٚلہِ صدا گٔے، اتہِ چھِ اصحاب دوران دوران یِوان۔ تَمہِ موٗجوٗب یِوان دوران دوران زِ أسۍ دِمو بشارت پیغمبر صٲبس زِ امیر المومنین لٔب فتح۔ توجہ چھا حظ مےٚ کُن؟ بس مےٚ مۄکلایہِ۔ ییٚلہِ اصحاب دوران دوران یِوان زِ أسۍ دِمو فتح پیغمبر صٲبس زِ علی مرتضیٰ ہن لٔب فتح۔ سٲری یِوان برونٛہہ کُن عرض کران، یا نبی اللہ، مبارک ٲسِو، آمد امیر المومنین کٔر خیبر۔ تۄہہِ کوٚروٕ یہِ خبر دِنس منٛز واریاہ ژیر۔ تِکیازِ حضرت سلمان فارسین دِژ تۄہہِ برونٛٹھٕے خبر۔ عرض کوٚرُکھ، یا نبی اللہ، أمۍ نَے پننہِ جایہِ حرکتٕے کٔر۔ اَسے یَتھ گرمس منٛز کھاہ گٔے، ییٚتہِ پٮ۪ٹھ دَو تُلان، تَتہِ پٮ۪ٹھ بیٚیہِ واپس یِوان۔ أمۍ کِتھ پٲٹھۍ دِژ یہِ خبر؟ پیغمبر صٲبن فرموو، پرٛژھِو پانے حضرت سلمانس۔ یُتھُے سلمانس آو پرٛژھُن، تِمو کوٚر، فرمووُکھ، دوٚپنکھ، تۄہہِ کٔروٕ محنت، تُہۍ گٔیِو وٕچھنہِ زِ امیر المومنین علیہ السلام لبیا فتح کِنہٕ نہ، مگر مےٚ اوس پننِس عہدس پٮ۪ٹھ یقین زِ امیر المومنین کرِ خیبر فتح، مگر وۄنۍ اوسُس بہٕ تُہنٛدِس حرکتس پیاران، تُہۍ کر یِیِو۔ مےٚ ترِ پانے فکرِ، ییٚلہِ تُہۍ اورٕ دوران دوران یِیِو، مےٚ ترِ پانے فکرِ زِ سُہ وقت ووت، یتھ وقتس منٛز میون مولا یہِ خیبر فتح۔ أسۍ دوستو توشان مبارکس آیے شاہس مبارک۔ أسۍ دوستو توشان مبارکس آیے شاہس مبارک۔ سٲری ٲسۍ مبارکس یِوان۔ یا شاہ، ژےٚ تھووُتھ بُلند پرچم اسلام، وۄنۍ آیے أسۍ۔ ژےٚ تھووُتھ، ژےٚ تھووُتھ بُلند پرچم اسلام، آیے أسۍ وۄنۍ۔ ژےٚ تھووُتھ بُلند پرچم اسلام، أسۍ وَنو۔ بس حقیقتاً یِہوٚے جملہٕ اگر أسۍ اَکہِ پھِرِ تہِ، ہتہِ پھِرِ تہِ پننہِ زندگی منٛز رات دۄہ خٲطرٕ رہبر معظم، شہید رہبر معظمس وَنو، توتہِ چھُ کم۔ کیازِ پوٗرٕ کوٚرُن عیان، حق بٲطل کوٚر عیان سٲنۍ رہبر معظمن۔ پروردگار عالم کٔرنس با شہدائے کربلا مشہور۔ زُو اگر وَنو رہبر معظمس، توتہِ چھُ کمٕے، رات دۄہ پَرو توتہِ چھُ کمٕے۔ کیازِ یِتھے پٲٹھۍ زن چھُ یِہوٚے جملہٕ أسۍ رہبر معظمس دِنہٕ گٔمٕتۍ ہا تِمنٕے وَنان۔ یا شاہ، ژےٚ تھووُتھ بُلند پرچم اسلام، آیے أسۍ وَنو۔ ژےٚ تھووُتھ بُلند پرچم اسلام۔ نجات نصیب۔ آمین۔ اسہِ تہِ کٔرۍزِ سایہ تاپہٕ محشر۔ امید چھنا آوِ۔ ؤنِو سٲری، محشر۔ أسۍ ہسا گۄناہ گار چھِ آبِ محشرٕچ۔ بس یہِ جملہٕ وَنان یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن یِمن بس ٲخری جملہٕ وَنان، بس ٲخری جملہٕ۔ وۄنۍ نہ خاکہ جناب زینب سٕنٛدِ ناوٕ۔ زینبس وَنو، ژےٚ کیٛازِ ووٚنُتھ یہِ جملہٕ؟ ژےٚ کیٛازِ ووٚنُتھ أسۍ وَنو آز امیر المومنینس، اَسہِ رٔژھِ زِ تَمہِ ساتہٕ، اَسہِ رٔژھِ تَتھ تاپہٕ گرٛاے نِش۔ تورٕ وَنان مُصنف، یہِ چھُ دستوٗرِ دُنیا روٗدمُت۔ یِمو یِمو آبِ امیر المومنین وٕچھ، تِم ٲسۍ پنٕنۍ دٲدۍ وَنان آبس امیر المومنینس۔ ووٚن، بس، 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 زور وَنہٕ، مےٚ تہِ چھُ یہِ جملہٕ وَنُن۔ وَدوس ژےٚ سِوا کوٚت گژھو آبِ بٮ۪مار چھِنا، ؤنِو توسل کرو، توسل کرو حیدر کرارس سۭتۍ۔ آگ سانیو۔ بِہتھٕے کٔرۍزِ وۄدُر سایہِ۔ سیدرس وَنان، ژےٚ کیٛازِ ووٚنُتھ یہِ جملہٕ؟ تورٕ وَنان، مےٚ وٕچھ یُس تہِ اکھ امیر المومنینس برونٛہہ کنہِ گژھان۔ وَدوس ژےٚ سِوا کوٚت گژھو آز؟ خدایا شفیع شی آب امیر المومنین۔ پروردگارا رہبر معظمس کر صحت کامل تہٕ طول عمر عطا۔ أمِس جناب سٕنٛدۍ سٲری دشمن کرُکھ نیست نابود۔ پروردگارا یتھ یتھ جایہِ شیعانِ حیدر قرار چھِ، تِمن سارنٕے کر بلندی عطا۔ تِمن سارنٕے کر کامیٲبی عطا۔ اَسہِ تہِ کٔرۍزِ سایہ محشر۔ سیدس وَنان، ژےٚ کیٛازِ ووٚنُتھ یہِ جملہٕ؟ سیدِ وَنان، مےٚ وُچھ یُس تہِ آبس وُچھان، سُہ اوس پنُن پنُن دود وَنان آبس امیر المومنینس۔ سیدس ووٚنُس، ژےٚ کُس وُچھتھن خاص؟ دوٚپُن، نہ وۄپرٕے یٲتۍ نہ کینٛہہ۔ وٕچھان ٲسۍ، تِم تہِ ٲسۍ آگس دود ونان۔ أسۍ ونوس، "ژےٚ کُس وٕچھتھن؟" تورٕ ونان ذٲکِر، ییٚلہِ آگہٕ سون 21مہِ ماہ رمضان مرگہِ بسترس پٮ۪ٹھ ووت، مےٚ پیٚیہِ نظرا، مےٚ پیٚیہِ نظرا، اتہِ وٕچھِم تٔمۍ سٕنٛز ٹٲٹھ کوٗر حضرت زینب۔ سۄ تہِ آیہِ پننِس بابس نِش، کیازِ یِتھ پٲٹھۍ لوٗکن اوس عادت آگس دٲدۍ وننُک، جناب زینب تہِ آیہِ پننِس بابس نِش۔ دوٚپنس، "بابو، ژٕ کربلا ییٖزٮ۪م کوٗر۔" تھٲوِزٮ۪م مِنتھا۔ دُنیا۔ وَلہٕ یہِ ٲس اکھ کوٗر حضرت زینب، ییٚمۍ زَن بابس ووٚن، بابا، مےٚ تھٲیزِ مِنت۔ مگر بیٛاکھ کوٗر کۄس ٲس؟ یۄس وٕنکیٚس شامٕکِس پروگرامس۔ کۄس کوٗر؟ حضرت سکینہ۔ ییٚلہِ ظُلمس انتہا گوٚو، یہِ سکینہ چھےٚ شامٕکِس زِندانس منٛز زار زار ودان۔ پنُن نزدیٖک أنِن پۄپھ دِتھ حضرت زینب، یہِ ٲسۍ نہٕ بوزان۔ ییٚلہِ جناب زینب نزدیٖک أنِن، دوٚپنس، پۄپھے، دوٚپنس، پۄپھے، میون یہِ سر رٹکھ نا پننہِ کۄچھہِ منٛز؟ دوٚپنس، پۄپھے، مےٚ ووتُے ٲخری وقت، مےٚ ووتُے ٲخری وقت۔ میون بوے بیمارِ کربلا، یہِ چھُے واریاہ بیمار۔ أمِس نا دیٖزِ نہٕ تکلیٖف۔ میٲنۍ پۄپھٕ دِتھ مےٚ سوٗزِ یَتھ بٲنٛدِوانَس عذاب۔ اَکہِ طرفہٕ حضرت سکینہ ودان، بیٚیہِ طرفہٕ جناب زینب ودان۔ دوٚپنس، پۄپھے، مگر میٲنۍ چھے ؤصیت۔ ییٚلہِ مےٚ یَتھ بٲنٛدِوانَس منٛز ژاوَکھ، تہِ حض کاکا ہیوٗ۔ ییٚلہِ مےٚ یَتھ بٲنٛدِوانَس منٛز ژاوَکھ، ژٕ گژھکھ نا پتہٕ واپس مدیٖنہٕ؟ ژٕ گژھکھ نا واپس مدیٖنہٕ؟ مگر اگر ژےٚ لوٗکھ پرٛژھنَے، یہِ حضرت سکینہ کَتہِ ٲس؟ ژٕ ہٲوزٮ۪کھ یہِ بٲنٛدِوان، ژٕ ہٲوزٮ۪کھ یہِ بٲنٛدِوان۔ مگر میٲنۍ پۄپھ دِتھ ژٕ کیٛاہ پۄپھ دِتھ پرٛژھِ ییٚلہِ کانٛہہ یہِ تشریف آسن تیار۔ دعٲے خٲر منٛگو انشاءاللہ اختتامُک۔ گرٕ چھُ سارنٕے واتُن وارٕ کارٕ۔ بس یِمے زٕ پے یاد، ییٚمہِ سۭتۍ خداوند کریم کرِ سٲنۍ ادنیٰ مجلس قبوٗل، یہِ سون ودُن کرِ قبوٗل۔ پروردگار، واسطہٕ چھِ مظلوٗمِ کربلا امام حسین علیہ السلام سُنٛد۔ خدایا، اَسہِ کٔرۍ تَتہِ وَدُن تِتھ کٔنۍ، یِتھ کٔنۍ حضرت زہرا وَدان چھِ امام حسین۔ تِتھ کٔنۍ کَتہِ وَدو، یِتھ کٔنۍ ملائک چھِ وَدان مظلوٗمِ کربلا۔ سُہ اوٚش کَتہِ نیرِ یِمو گۄناہ گار چشمو منٛز، یُس پگاہ سایہِ کَرِ، یُس تِمن امام حسینن زخمن دوا گژھِ۔ أسۍ چھِ گۄناہ گار بندٕ، پروردگار سمیٖم سانٮ۪ن گۄناہن کر گُزران۔ خدایا سانٮ۪ن گۄناہن کر گُزران۔ جناب زینب گٔیہِ بے کس اَتھ مٲلۍ وارس منٛز۔ کیازِ یہِ ٲس بادشاہ مالِچ کوٗر۔ ییٚلہِ بادشاہ مالِچ کوٗر لگہِ مسافرتس منٛز، یہِ چھُ دُنیاہُک دستوٗر۔ دُنیاہُک دستوٗر چھُ، ییٚمِس مالِس منٛز بادشاہی آسہِ، ییٚمِس نہٕ آفتاب تہِ آسہِ زانٛہہ پیوٚمُت، یۄس نہٕ نٮ۪بر آسہِ زانٛہہ درٛامٕژ، پتہٕ وٕچھِ بٲنۍ وان، سُہ بٲنۍ وانا یَتھ نہٕ دٲر تہِ آسہِ، سُہ بٲنۍ وانا یَتھ منٛز نہٕ غذا تہِ آسہِ۔ دُنیاہَس منٛز اگر قٲد تھاوَن کٲنٛسہِ، تٔمِس چھِ کھٮ۪ن چٮ۪ن دِوان۔ خدا کٔرِنو تَمہِ، یُس شامَس منٛز سُہ بٲنۍ وان چھُ، پروردگارا، یَتھ کالا گوٚو سلام کرنَس تَتھ۔ آز چھِ دِل پھٹنَس آمٕتۍ۔ پروردگارا، شامُک ظُلم ظٲلِم کر فنا۔ پروردگار، ودن والٮ۪ن کر شامٕچ زیارت نصیب۔ یَس وَنان سُہ دَپان شام گوٚژھ یَلہٕ گژھُن۔ بہٕ کرٕ ہا حضرت زینبس سلام۔ گژھِ نہٕ آز بوٗزِتھ خدا، پروردگار کرکھ نا جناب زینب سٕنٛز زیارت نصیب۔ امام حسین علیہ السلامن وٕچھ أکسٕے دۄہس منٛز مُصیبت۔ سُہ گوٚو روزِ عاشورا، مگر جناب زینبس پیوٚو روزِ عاشورا کتہِ؟ یوٚتانۍ درٛایہِ، یوٚتانۍ مےٚ تھاوس۔ توٚتانۍ پیٚیَس مُصیبت وٕچھِتھ۔ پتہٕ کیٛاہ ووٚن؟ کیٛاہ دیُت جناب زینبن فریاد؟ بس یِہوٚے وَدُن ہیٚتھ گٔژھۍزیو پنُن پنُن گرٕ، پنُن پنُن گرٕ۔ پتہٕ ییٚلہِ بچہِ یِنو گرِ، کورِ یِنو، تِمن تھٲیزیو اَتھ کلس پٮ۪ٹھ، نیت کٔرۍزیوس، یہِ اوٚن اَسہِ دوا اَمہِ امام بارٕ منٛز۔ کیٛاہ ووٚن جناب زینبن؟ اہونا مےٚ زندگی وبا گٔیم میانہِ۔ خدایا، مےٚ وَنیو واجہِ چھِ آمژٕ یور۔ یِم چھِ جناب زینبس آمژٕ وَدنہِ۔ پروردگارا، پرٛٮ۪تھ بیٚنہِ تھاو باعثِ بہار۔ کیٛاہ ووٚن جناب زینبن؟ وۄدُر پانو۔ اے پروردگار، اے مےٚ چھُ التماس دعوت کوٚرمُت واریاہ۔ اے پروردگار، بس، بس، دعا کرو گۄڈٕ۔ پروردگار، أمۍ سٕنٛدِ جناب زینب سٕنٛز چھے یِمو تہِ التماس دعا چھُ کوٚرمُت۔ خدایا، جناب زینب ٲس، جناب زینب ٲس مصیبتس منٛز تتھ نوجوانس منٛز۔ پروردگارا، تمہِ بے کسی ہُنٛد چھُے واسطہٕ۔ خدایا، یِم تہِ یتھ منٛز بیمار، تِمن بیمارن بخش شفا۔ خدایا، حاضر بیمارن بخش شفا۔ پروردگار، میانہِ نظر چھُ بار سٲلِم۔ خدایا، أمۍ سٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ پرٛٮ۪تھ کورِ تھاو ماجُک سایہِ بہار۔ جناب زینبس چھِ برٛٲنٛدۍ گژھان۔ تتھ نوجوانس منٛز گاہے چھِ دٔچھِنۍ دِوان نظر، دِوان چھِس حضرت عباس اَتھِ۔ گاہے کھووُر دِوان نظر، علی اکبر یِوان اَتھِ۔ دوٚپُن، میٛانہِ پانہٕ۔ ییٚلہِ حضرت زینب سلام اللہ علیہا چھِ برٛٲنٛدۍ گژھان، تانۍ اوس شیٚچھ۔ تانۍ کیٛاہ شیٚچھ اوس؟ دوٚپُکھ، حضرت زینب سلام اللہ علیہا کٔرِوُکھ رِہا۔ یِم کٔرِوُکھ رِہا۔ کیٛازِ؟ یزیدس لعینس گٔے بے قرٲری۔ أمِس چھُنہٕ وۄنۍ آرام یِوان کینٛہہ۔ دوٚپنکھ، یِم کٔرِوُکھ رِہا، یِم ترٛٲوِوُکھ اَمہِ بٲدوان منٛز یَلہٕ۔ ییٚلہِ گٔے شیٚچھ اَتھ بٲدوانس منٛز، ییٚلہِ أکِس بیٚیہِ یی شیٚچھ، تُہۍ چھِو یَلہٕ، تُہۍ چھِو رِہا، تُہۍ ہیٚکِو وۄنۍ نیٖرِتھ۔ جناب زینب سلام اللہ علیہا گٔے شیٚچھ۔ أمِس ووٚن دِلس منٛز، دوٚپُن، پانہٕ ییٚلہِ خۄدایا نیرُن مٲلۍ وارنَس۔ ییٚلہِ یہِ شیٚچھ گٔے یزیٖدَس، یزیٖدَن ییٚلہِ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، اَمیُک علاج چھُ مےٚ نِش۔ وَلہٕ بہٕ وَنو علاج۔ گژھ کٔرِو مظلوٗم کربلا سُنٛد سیوال۔ جناب مرتضیٰ، أمِس حظ چھُ، أمۍ سٕنٛز زِندگی چھو اِمام حُسین۔ جناب لشکر مرتضیٰ، جناب نیرِو نہٕ بوج وانہٕ منٛز۔ ییٚلہِ اِمام حُسین علیہ السلام سُنٛد سرِ مُبارک اوٚنُکھ، قسم۔